پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ قتل و غارت گری، لوٗٹ مار تہٕ مابقی پُرتشدد کاروٲیَن ہُنٛد سلسلہٕ بدستوٗر جٲری۔ بھارتی قٲبض فوج چھِ گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیَن دوران نہ صرف بے گُناہ کٲشرٮ۪ن دگمارُک نشانہٕ بناوان، بلکہِ انتقٲمی کاروٲیی تحت چھِ لُکن ہٕنٛدِس مال و جائیدادس نۄقصان واتناونہٕ یِوان۔ بھارتی قٲبض فوجس ہرگاہ Armed Forces Special Power Act کِنۍ کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ گۄڈے حدرس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر 5 اگست کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ چھِ عملاً مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجی راج نٲفذ کرنہٕ آمُت۔ بھارتی قٲبض فوج تہٕ بھارتی بدنام زمان تحقیقاتی ایجنسی چھِ آزٲدی پسند کٲشرٮ۪ن ہٕنٛدٮ۪ن گرن پٮ۪ٹھ کالہٕ پگاہ چھاپہٕ کاروٲیو ذٔریعہٕ نہ صرف خوف و ہراسُک ماحول پٲدٕ کران، بلکہِ بے گُناہ کٲشِرۍ چھِ اَپزٮ۪ن الزاماتن تحت سنگین مقدمن منٛز گرفتار کرنہٕ یِوان، ییٚلہِ زن کٲشِرۍ نوجوان مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ حادثہٕ گرفتار کٔرِتھ پتہٕ دوران حراست فرضی جھڑپن تہٕ انکاونٹرن منٛز شہید کرنُک سلسلہٕ تہِ بدستوٗر جٲری چھُ۔ انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہٕ بذات خود اقوام متحدٕکۍ انسٲنی حقوٗقن ہٕنٛدۍ کمیشنن تہِ کوٚر بارہا پننٮ۪ن رپورٹن منٛز مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز انسٲنی حقوٗقن ہٕنٛزن سنگین پامٲلین پٮ۪ٹھ اظہارِ تشویش کران یہِ اعتراف زِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتُک قٲبض فوج سنگین جنگی جرٲیمن منٛز ملوث۔ بھارت چھِ اسرائیل کِس نقشِ قدمس پٮ۪ٹھ عمل پیرا سپدِتھ پننِس ظٲلمانہٕ فوجی طاقتس کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریک دباونہٕ باپتھ استعمال کران۔ ہرگاہ کٲشِرۍ مودی حکوٗمتہٕ کہِ ظُلم و تشدد تہٕ سامرٲجی حربو باوجوٗد پننہِ وطنٕچ آزٲدی حوالہٕ پُرعزم چھِ، تاہم عالمی برادری پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی ریاستی دہشت گردی روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔